السلام علیکم دوستو، مےٚ چھِ اُمید تُہۍ ٲسِو سٲری ٹھیٖک پٲٹھۍ، اَصٕل پٲٹھۍ۔ دوستو، تۄہہِ چھو پَیی کہِ آز برونٛٹھ ترٛےٚ دۄہ کھالیو مےٚ اَکھ ویٖڈیو، یَتھ منٛز زَن زٕ لٔڑکہٕ ٲسۍ وَنان، اَسہِ ہسا دِتۍ اویس قادرین چوب، لیکن تَتھ منٛز اوس نہٕ تِمو پَنُن بُتھ ہومُت کِہیٖنۍ تہِ۔ تَتھ منٛز ٲس تِمو پننہِ نَرِ ہٲومژٕ، تِمو اوس ہومُت تَتھ منٛز کہِ اَسہِ ہسا دِتۍ یِم چوب۔ لیکن راتھ شامنَس چھُ اَکھ ویٖڈیو کِلِپ یِوان برونٛٹھ کُن۔ دوستو، گۄڈٕ ترٛٲیِو تُہۍ اَتھ ویٖڈیو کِلِپ پٮ۪ٹھ نظر، تُہۍ وٕچھِو اَتھ منٛز کیٛاہ چھِ یہِ لٔڑکہٕ وَنان، تَمہِ پَتہٕ کَرو أسۍ برونٛٹھ کُن کَتھ۔ ورحمۃ اللہ وبرکاتہ۔ اُمید چھِ کہِ سٲری آسن ٹھیٖک۔ یُس حظ یہِ راتھ اِنسِڈنٹ گوٚو وٕنکیٚس عام، راتھ ہا کِنہٕ شیٚبہِ قدرِ دۄہ؟ یہِ حظ شیٚبہِ قدرِ دۄہ۔ ٹھیٖک۔ اویس قادری صٲبُن، سُہ چھُ بالکل سچ۔ تَتھ منٛز چھُنہٕ کٕہٕنۍ تہِ شک شُبہ۔ سُہ اِنسِڈنٹ آو اَسہِ سۭتۍ پیش حظ۔ کیٛاہ واقعہ گوٚو تۄہہِ سۭتۍ؟ أسۍ حظ گٔے، أسۍ ٲسۍ ستھ نفر حظ۔ ٹھیٖک۔ أسۍ درٛاے ییٚتہِ، أسۍ گٔے تور لولَن۔ دوٚپ أسۍ کَرو شاپَس تٔتھۍ۔ تۄہہِ اوسوا أمِس سۭتۍ کینٛہہ کنٹیکٹ وَنٹیکٹ؟ نہ حظ، کنٹیکٹ نہٕ کِہیٖنۍ۔ اَسہِ اوس أمِس سۭتۍ دِلی لگاو حظ، دِلی محبت اوس أمِس سۭتۍ اَسہِ، اویس صٲبَس سۭتۍ۔ تَمہِ پَتہٕ ییٚلہِ أسۍ تور وٲتۍ حظ، تِمو کوٚر گۄڈٕ اَصٕل ریسپیکٹ، دِژٕکھ چاے واے حظ، تہٕ تَمہِ پَتہٕ درٛاے أسۍ نٮ۪بَر۔ پَتہٕ حظ دوٚپ اَسہِ أکِس، اَسہِ لٔج بۄچھِ یِتھ پٲٹھۍ، تہٕ تٔمۍ دوٚپ، "ؤلِو کھیٚیِو بَتہٕ، یہِ چھُ توٚبرُکُے۔" تہٕ أسۍ ژٲنِکھ اَندَر حظ۔ أسۍ ٲسۍ ستھ نفر۔ تَمہِ پَتہٕ گٔے کٲم، ییٚلہِ اَسہِ بَتہٕ حظ نٮ۪صٕف مۄکلو کھٮ۪تھ، تہٕ اورٕ آو اویس صٲب۔ دوٚپنکھ، "یِمن کٔمۍ دیُت بَتہٕ؟" تہٕ تَمہِ پَتہٕ چھَنہٕ پَیی تٔمۍ کۭتیٛاہ چوب دِتۍ اَسہِ۔ یہِ گوٚو ثبوٗت۔ یہِ گوٚو ثبوٗت۔ ستوٕنی پیٚیوا تۄہہِ چوب کِنہٕ؟ نہ حظ، دۄن پیٚیہِ اَسہِ چوب۔ دۄن پیٚیہِ بالکل چوب۔ ہُم گٔے، ہُم پانٛژھ یِم، تِم گٔے سیوٚد ہارٹ فیل۔ ٹھیٖک۔ تۄہہِ ما کوٚروس کینٛہہ، تۄہہِ سۭتۍ کانٛہہ؟ نہ حظ، بالکل نہٕ کِہیٖنۍ، بالکل نہٕ کِہیٖنۍ۔ تۄہہِ ما ووٚنوس پوٚنوس کینٛہہ؟ نہ حظ، کِہیٖنۍ، بالکل۔ اَسہِ ووٚن سُہ تَتھ چھُنہ، تۄہہِ آسہِ نا ضروٗری تَتہِ کانٛہہ گواہ وواہ تہِ؟ اہن حظ، تَتہِ ٲسۍ اَکھ چھِ أسۍ حظ ستھ، ستوَے گواہ۔ بیٚیہِ تُہُنٛد ڈرایور حظ۔ تٔمِس چھا پوٗرٕ پَتہ؟ اہن حظ، تٔمِس آسہِ پَے، لگ بگ آسہِ پَے۔ أسۍ دِمہو نہٕ یہِ ویٖڈیو حظ سوشل میٖڈیاہَس پٮ۪ٹھ وۄنۍ دوٚیمِس سر کینٛہہ۔ ریٖزن چھُ یہِ کہِ اَتھ تُل وۄنۍ غلط فٲیدٕ، یِم چھِ وَنان تِم حظ رٔٹۍ، کَم تام رٔٹۍ، تَوَے موٗجوٗب۔ یہِ چھُ فیک، یہِ چھُنہٕ فیک ویک کینٛہہ، یہِ چھُ بالکل سچ۔ یُس بیٛاکھ نفر ٲس، تٔمِس کٔژَن نفرَن پیٚیوٕ تۄہہِ چوب؟ دۄن حظ، دۄن۔ سُہ کَتہِ چھُ بیٛاکھ نفر؟ سُہ چھُ بٮ۪مار حظ، صحیح۔ دوستو، وٕچھِو تُہۍ یہِ ویٖڈیو کِلِپ، اَتھ منٛز کیٛاہ چھِ یہِ نفر وَنان۔ دوستو، فی الحال آو نہٕ اویس قادرِنۍ طرفہٕ کٕہٕنۍ تہِ رِپلاے یِمَن کہِ کیٛاہ یہِ چھا پوٚز کِنہٕ یہِ چھا اَپُز۔ دوستو، تُہُنٛد کیٛاہ چھُ اَتھ بارَس منٛز وَنُن؟ کومٮ۪نٛٹ باکسَس منٛز ؤنۍزیو ضروٗری۔ ویٖڈیو کٔرۍزیو زیادٕ کھۄتہٕ زیادٕ شِیر۔ بیٚیہِ اگر چینلہِ پٮ۪ٹھ چھُو نٔے، چینل کٔرۍزیو ضروٗر سبسکرایب۔ باقٕے مِلو نٔیِس ویٖڈیوَس منٛز، توٚتَس تام چھُو تۄہہِ سارنٕے اللہ حافظ۔